Assalamu alaikum wa rahmatullahi wa barakatuhu. Aziz dars karo shuru. Ish param ke nasam son mauzu shum ke san. Inna wa akhawatuha. Inna yani harf ta'kid wa nasb natan bi aqnaw harf mushabbaha bil fi'l. Bemzan benel mutalik paris. Yamzan zbaris baskun anna bi la'alla. Az paro stream cheez yani lakinna. لكن نگو بٹ ایمش ایگزامپل دم بو دونت ایم روٹ تہ یم تہ انہا سی بینی تم کرن کم برو انہا ہی پر مگر انہا چھ حرف تاکید باقی چھ تاکید کیا مگر اس میں انہا پر چھ یوان اسم منصوب خبر مرفوع اتے پر یم انہا سی بینی شہ تم انتہا سی اسم مرفوع خبر اس منصوب اسم اس منصوب خبر اس مرفوع بدی مثال بوانا حامد متزوج حامد is married ولكن ياسرا عزب حامد متزوج ولكن ياسر عزب حامد is married but ياسر is bachelor حامد چھ مبتدا متزوج چھ خبر عطف لكن اخت ان ياسرا اسم لكن عزب خبر لكن ايش وارا سمبل خليش استاون ياد كي الناس كوس كوس بيني تمت اسم اس منصوب اور خبر اس مرفوع ام بنت بياك اخت ان يوزن شو كأن كأن كو مانا as if مثال دم كأن ياسرا متعب as if ياسر is tired زانتی چھو یاسر تھکمت کعن اگین اخت ان یاسر اسم کعن متعب خبر کعن ان ان لعل لكن كعن ان بتش اندش يزن بنش اخت ان شش ليت تمش اكزامبل لكوس تترت ليت اكزامبل هاو ان شاء الله تمت بروس بن بياسلك Laita's meaning kash would be Laita would that is my example Laita Hamidan بالغون یعنی کچھ ون حامد مگر ونان کی تاز کہ حامد چھ بالغ لیت حامد بالغ کاش کہ حامد بالغ ہوتا یا لیت حامد آکل
کاش کہ حامد عاقل ہوتا. وہ یم ان بیمچہ بین. بہ لکھو جملہ اخ کرو اس تمام یم ان تو بے ان چہ بین یوز. الدرس صعب. The lesson is difficult. گۄڈنیٚتھٕے گژھیٚس ان درس صعبن. اگر چھا اننا چھُ گریمیٹِکلی غلط اسہِ یوٗز کوٚرمُت مگر أسۍ کرو فی الحال یوٗزیج خٲطرٕ آسن زاننہٕ خٲطرٕ کرو أسۍ یوٗز. ان درس صعبن. لعل درس صعبن. لیت درس صعبن. کان درس صعبن. لاکن درس صعبن. اکھ اہم موضوع چھُ عربِکس منٛز یتھ ونان چھِ اسماء الخمسہ. اسماء الخمسہ. اسماء الخمسہ یعنی فایو سپیشل نامز. یِم چھِ گۄڈنیُک چھُ ابُن. اخن. فمن. حمن. زو. یِم کیاہ چھِ پانٛژھ سپیشل ناوُن امس کیاہ چھُ سپیشل؟ سپیشل چھُ امیُک یِہے ییٚمہِ وقتہٕ یِمن یِم یِن مُضاف امہِ پتہٕ یی مُضاف اِلے. ییٚمہِ وِز یِم یِن مُضاف امہِ پتہٕ یی مُضاف اِلے. امیُک مرفوع یُس آسہِ سُہ آسہِ نہٕ ابا کینٛہہ, مرفوع آسہِ ابو. منصوب سُہ آسہِ ابا. اور مجرور سُہ آسہِ ابی. گوٚو مرفوع آسہِ واو اور منصوب آسہِ الف اور مجرور آسہِ یا. یِتھے پٲٹھۍ چھُ اخن. یہِ بَنہِ اخو. اخا. اخی. فمن بَنہِ نہٕ فمو کیٚنٛہہ, فمن بَنہِ فو. فا. فی. حمن بَنہِ حمو. حما. حمی. زو چھُ زوٗوی, یہِ بَنہِ زوٗ. زا. اور بیٚیہِ بَنہِ زی. گٔے بیٚیہِ رِپیٖٹ. اسماء الخمسہ فایو سپیشل ناونٕز. اَمہِ پَتہٕ ہاو بہٕ ایٚگزامپٕل اِنشاء اللہ کہِ ییٚلہِ مُضاف یی تَمہِ وقتہٕ آسہِ یہِ واو, ییٚمہِ وقتہٕ یہِ مفعولن بِہی یی یا اَمہِ برونٛٹھ یہِ اِنا وغیرہ تٔمِس بَنہِ الف, ییٚمہِ وقتہٕ یہِ مجروٗر یی تٔمِس بَنہِ یا. گوٚو اَبُن بَنہِ ابوٗ. ابا. ابی. اخُن. اخوٗ. اخا. اخی. فمُن. فوٗ. فا. فی. حمُن. حمو. حما. حمی. زوٗ. سُہ بَنہِ زوٗ. زا. زی. پگاہ اِنشاء اللہ آسن اَمہِ چہِ ایٚگزامپٕلز. عقلَس چھُس منٛگان اللہ تعالیٰ دِیِن صحیح سمجھ توفیٖق. السلام علیکم ورحمۃ اللہ.